سۄ تہِ تہٕ پَنُن کیٛاہ آسہِ ہدیہ عقیٖدت، یِم کَرَن ییٚتٮ۪ن پیش۔ لا حول ولا قوة إلا بالله العلي العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على سيد الأنبياء والمرسلين. أهل بيت الطيبين الطاهرين صلوات. صل على محمد وآل محمد. صدر مجلس، بزرگو، بایو تہٕ بیٚنیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یہِ چھِ سٮ۪ٹھاہ خوشی ہُنٛد مقام زِ آز گوٚو ییٚمہِ جلسُک انتظام۔ آز چھِ ولادت حضرت علی علیہ السلام، تہٕ أتھۍ پٮ۪ٹھ چھَس بہٕ تۄہہِ سارنٕے مبارک باد پیش کران۔ خۄدا تھٲینو سارنٕے خۄش تہٕ خۄشحال، توفیٖق دِنو، حُکمِ خۄدایُک روزیو خیال۔ جناب، حُکمِ خۄداے گوٚو، گۄڈٕ بہٕ کیٛاہ کَرٕ جسارت، اَتھ گژھِ آسٕنۍ علمی بصارت۔ خیر نم کینٛہہ کَتھ کَرٕ عرض تہٕ نِباو پَنُن فرض۔ شانو پٮ۪ٹھ لیژراو بور تہٕ تُہۍ کٔرِو پانَے غور۔ خۄدا صٲب چھُ قرآن مجیدس منٛز فرماوان، کھیٚیِو تہٕ چیٚیِو، مگر اسراف مہٕ کٔرِو، یعنی فضوٗل خرچی مہٕ کٔرِو، تِکیٛازِ فضوٗل خرچی کرن وول چھُ شیطان سُنٛد دوست۔ بوٚڑ دۄہ گوٚو نہٕ ماز، بتہٕ، وازوان وغیرہ سۭتۍ یا أزکہِ زمانٕکۍ وارٕ تہٕ وژردار پلو۔ امام زین العابدین علیہ السلام چھِ فرماوان، بوٚڑ دۄہ گوٚو سُہ، ییٚمہِ دۄہ نہٕ کانٛہہ گۄناہ سرزد گژھِ، ییٚمہِ دۄہ نہٕ خۄداے سٕنٛز عبادت اتھٕ گژھِ، تہٕ ییٚمہِ دۄہ نہٕ کٲنٛسہِ یتیٖم سُنٛد حق ضایع یا غصب گژھِ۔ امام جعفر صادق علیہ السلام چھِ فرماوان، خُمس نہ کرن وول چھُ سون غٲصِب، سون ظٲلِم، أسۍ چھِنہٕ تتھ ذِمہٕ دار۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، خُمس نہ کڑن وول چھُنہٕ میانہِ اُمتہِ منٛز۔ سُہ کٔرتن بجہِ بجہِ محفِل، بٔڑۍ بٔڑۍ نیاز۔ سُہ چھُ دیٖن تہٕ اسلامُک تہٕ میانٮ۪ن زُرٮ۪ن یتیٖم سیدن ہُنٛد غٲصِب تہٕ ظٲلِم۔ بہٕ کرٕ نہٕ پگاہ تس کانٛہہ سُفٲرِش یا شفاعت۔ بہِم امام علیہ السلام چھُ فرماوان، خُمس نہ کڑن وول چھُ کربلا کیو لوٗٹرو ہٕنٛدیو کھۄتہٕ تہِ بدتر۔ سُہ چھُ غٲصِب، سُہ چھُ نار کھٮ۪وان، أسۍ چھِنہٕ تس ذِمہٕ دار۔ جناب، خُمسس چھِ زٕ حصہٕ، اکھ گوٚو مالِ امام تہٕ بیٛاکھ گوٚو مالِ سادات۔ مالِ امام چھِ دیٖن تہٕ اسلام کِس تبدیٖلس پٮ۪ٹھ خرٕچ یِوان کرنہٕ تہٕ مالِ سادات چھِ غریٖب تہٕ یتیٖم سیدن ہُنٛد حق۔ مالِ امام سۭتۍ چھِ دیٖن تہٕ اسلام زِندٕ تہٕ مالِ سادات سۭتۍ چھِ پیغمبر صٲب صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ غریٖب تہٕ یتیٖم زُرۍ زِندٕ۔ وۄنۍ ؤنِو پانے، یُس نہٕ خُمس کڑِ یا خُمسس حساب کرِ، سُہ چھُنا دیٖن تہٕ اسلامُک دُشمن تہٕ بیٚیہِ پیغمبر صٲب صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن غریٖب تہٕ یتیٖم سیدن ہُنٛد غٲصِب تہٕ ظٲلِم؟ تمام مُجتہدَن ہُنٛد حُکُم چھُ زِ توٚتام چھُنہٕ کُنہِ چیٖزس قبضہٕ کرنُک یا استعمال کرنُک اجازت دِوان، یوٚتام نہٕ تتھ خُمس آسٮ۪کھ کوٚڑمُت۔ میانیو بُزرگو، بایو تہٕ بیٚنیو، وۄنۍ کٔرِو پانے خیال، یُس نہٕ خُمس کڑِ یا خُمسس حساب کرِ، میانیو بُزرگو، بایو تہٕ بیٚنیو، وۄنۍ کٔرِو پانے خیال، کیٛاہ چھِ وۄنۍ کھٮ۪وان عیال؟ سٲری چھِنہٕ خُمس نہ کڑن وٲلۍ، بلکہِ چھِ کم کینٛہہ گرٕ وٲلۍ۔ تِم بوزن وار تہٕ خُمس کڑنُک کرن چار، نتہٕ دزن پگاہ جہنمہٕ کہِ نار، تِکیٛازِ یہِ چھُ حُکمِ خۄداے سُنٛد سیوٚد ٹاکار۔ مےٚ باسان، بوزن والٮ۪ن لٔج نٹھ، وۄنۍ کڑن سٲری خُمس پھٹو پھٹ، شیطانس دِوان ژھرٛٹھ۔ خۄدا دِیٖنو خُمس کڑنُک توفیٖق عطا۔ السلام علیکم۔ یقیناً کڑن سٲری خُمس۔